السلام علیکم پیارے بچو، مےٚ چھِ اُمید کہِ تُہۍ سٲری ٲسِو پننٮ۪ن گرن اندر بالکل ٹھیٖک۔ یُس کورونا چھُ، اَمیُک قہر چھُ زیادٕ پہن بڑان۔ یِمن دۄہن چھِ سانہِ خٲطرٕ بہتر چیٖز یِہوٚے کہِ اَسہِ پزِ پننٮ۪ن گرن اندر روزُن، بیٚیہِ تمام تِم SOPs follow کرٕنۍ، تمام تِم گایِڈ لاینٕز فالو کرٕنۍ، یِم گورمٮ۪نٛٹ وقتہٕ وقتہٕ اِشوٗ کران چھِ۔ اَسہِ ماسٕک پزِ لاگُن، ہینٛڈ سینِٹایزر پزِ استعمال کرُن یا صابن پزِ استعمال کرُن بار بار اَتھٕ پٔٹھراونہٕ خٲطرٕ۔ یُس گۄڈٕ ضروٗرت پیٚیہِ کٲنٛسہِ سۭتۍ کَتھ کرنٕچ یا کُنہِ جایہِ گژھنٕچ، سوشل ڈِسٹنس پزِ تھاوٕنۍ یا دوٗری پزِ اکھ أکِس نِش تھاوٕنۍ۔ مگر یَتھ گیدرِنٛگ آسان چھِ، یَتھ لوٗکھ زیادٕ جمع آسان چھِ، تور پَزِ نہٕ گژھُن کینٛہہ۔ کیٛازِ یہِ چین یُس یہِ چھِ پھٕٹراوٕنۍ۔ کیٛازِ یُس کورونا وایرس چھُ، یہِ چھُ زیادٕ ہیوٗمَن کَنٹیکٹ سۭتۍ مطلب پھٔہلان۔ ہیوٗمَن کَنٹیکٹ گوٚو أکِس اِنسانَس چھُ بیٚکِس اِنسانَس سۭتۍ کَنٹیکٹ گژھان، یا کورونا پیشَنٹ یُس آسان چھُ، تَس ہیٚکہِ أکِس اِنسانَس سۭتۍ کَرِ کَنٹیکٹ گٔژھِتھ، اَمہِ سۭتۍ أکِس اِنسان سُنٛد کَنٹیکٹ چھُ بیٚکِس سۭتۍ گژھان، یِتھ کٔنۍ چھُ یہِ سماجَس منٛز، کوٚمنِٹی منٛز پھٔہلان۔ آز پَرو أسۍ ٹٮ۪نٕس سِکِستھ پٮ۪ٹھ ایٹتھَس تامَتھ، چوٗنٛکہِ اَکثر چھِ ٹٮ۪نٕس یِوان ایٚگزامَن تہٕ بیٚیہِ چھِ مطلب یُس زَن ٹیکسٹ پَران چھِ أسۍ، تَتھ چھُ مطلب یہِ ٹٮ۪نسَے آسہِ پٮ۪وان پَرُن۔ یِم سٮ۪نٹٮ۪نٕس پَران چھِ، تَتھ منٛز ٹٮ۪نٕس استعمال گژھان۔ سوال، ٹٮ۪نٕس گوٚو کیٛاہ؟ ایٚکچُؤلی چھِ ؤرٕب مطلب گوٚو ایٚکشَن، ؤرٕب گوٚو ایٚکشَن۔ یعنی ؤرٕب چھا یُس آسان چھِ، یہِ چھِ تیٚلہِ ہاوان ایٚکشَن، دوٚیِم چھِ ہاوان ایٚگزِسٹَنٕس۔ مگر یہِ ایٚکشَن چھُ کُنہِ نَتہٕ کُنہِ ٹایمَس منٛز گژھان۔ اگر وٕنکیٚنَس بہٕ پَرناوان چھُ، یہِ چھُ کُنہِ ٹایمَس منٛز گژھان۔ اگر مےٚ راتھ پَرنومُت چھُ، یہِ تہِ چھُ ٹایمَس منٛز گژھان۔ اگر مےٚ صُبحَس پَرناوُن چھُ، یہِ تہِ گژھِ کُنہِ ٹایمَس پٮ۪ٹھ۔ گوٚو یُس وٲرب آسان چھِ، اَتھ چھِ تیٚلہِ آسان ترٛےٚ ٹٮ۪نٕس، پرٛزَنٹ، پاسٹ تہٕ فیوٗچَر۔ وۄنۍ سوال، پانہٕ کیٛاہ گوٚو ٹٮ۪نٕس؟ پانہٕ گوٚوس ٹایم۔ ٹٮ۪نٕس مطلب گوٚو time in which the action takes place، یعنی ییٚلہِ ایٚکشَن ٹیکٕس پٕلیس آسان، in which action takes place، یَتھ منٛز ایٚکشَن گژھان چھِ، تمیُک مطلب گوٚو ٹٮ۪نٕس گوٚو ٹایم یَتھ منٛز ؤرٕب چھُ، یَتھ منٛز یعنی ایٚکشَن گٔمٕژ چھُ۔ لہذا چھِ ٹٮ۪نسہٕ حساب اَسہِ ٹایمہٕ حساب تیٚلہِ ترٛےٚ ٹٮ۪نٕس۔ ٹٮ۪نٕس ییٚلہِ ٹایم گوٚو، تیٚلہِ چھِ اَسہِ ترٛےٚ ٹٮ۪نٕس، پرٛزَنٹ، پاسٹ تہٕ فیوٗچَر۔ اکثر چھِ وَنان أسۍ فیوٗچَر چھُنہٕ ٹٮ۪نٕس کینٛہہ، پَتہٕ کَرو اَتھ پٮ۪ٹھ پَتہٕ پانَس کَتھ، مگر وٕنکیٚنَس بوٗزِو تُہۍ، یہِ چھُ پرٛزَنٹ، پاسٹ تہٕ فیوٗچَر۔ مگر یُس پرٛزَنٹ ٹٮ۪نٕس چھُ، یہِ چھُ پانہٕ تقسیٖم ژورَن حِصَن منٛز، تِمَن وَنان سَب ٹٮ۪نسٕز۔ گوٚو پرٛزَنٹ ٹٮ۪نٕس چھُ اَکھ بوٚڑ بار ٹٮ۪نٕس، تِمَن لۄکٕٹۍ لۄکٕٹۍ ٹٮ۪نٕس، تِمَن چھِ وَنان أسۍ سَب ٹٮ۪نسٕز۔ گوٚو پرٛزَنٹ ٹٮ۪نٕس چھُ پانہٕ ژورَن حِصَن منٛز تقسیٖم۔ تیٚلہِ کیٛاہ چھُ یہِ؟ پرٛزَنٹ سِمپٕل، یا چھِ وَنان گۄڈٕنیُک پرٛزَنٹ سِمپٕل یا present indefinite, present continuous, present perfect, present perfect continuous۔ یُس پرٛزَنٹ ٹٮ۪نٕس چھُ، یہِ چھُ ژورَن حِصَن منٛز تقسیٖم، تِمَن وَنان four sub tenses، present simple یا چھِ وَنان پرٛزَنٹ اِنڈیفِنِٹ۔ پَتہٕ گوٚو پرٛزَنٹ کَنٹِنیوٗس، اَتھ چھِ وَنان پرٛزَنٹ پرٛوگریسِو تہِ۔ پَتہٕ گوٚو پرٛزَنٹ پٔرفیکٹ، بیٚیہِ گوٚو پرٛزَنٹ پٔرفیکٹ کَنٹِنیوٗس۔ مگر آز کَرو أسۍ کَتھ پرٛزَنٹ سِمپٕلٕچ۔ پرٛزَنٹ سِمپٕلٕچ۔ چوٗنٛکہِ میون یُس وٲرب چھُ، یہِ کیٛاہ چھُ آسان؟ یہِ چھُ ہاوان ایٚکشَن۔ یُس ٹٮ۪نٕس چھُ ہاوان، یہِ چھُ ہاوان ٹایم آف ایٚکشَن۔ گوٚو یُس وٲرب چھُ آسان، یہِ ہاوِ تیٚلہِ ایٚکشَن۔ مگر ٹایم آف ایٚکشَن ہاوان چھُ ٹٮ۪نٕس۔ مگر ؤربَس چھِ آلموسٹ آسان ژور form, first form, second form, third form تہٕ ing form۔ First form, second form, third form تہٕ اِنٛگ فارم۔ یعنی present, past, past participle, present participle۔ بیٚیہِ تھاو present, past, past participle, present participle۔ اَکھ ؤربا نِیوُن تُہۍ۔ اَکھ ؤربا نِمون أسۍ۔ گو، گو گوٚو گژھُن، یا رایٹ۔ مثال، رایٹ، رایٹ گوٚو لیکھُن۔ رایٹ چھِ تیٚلہِ پرٛزَنٹ فارم اَمِچ۔ اَمیُک پاسٹ چھُ تیٚلہِ روٹ۔ اَمیُک پاسٹ چھِ روٹ۔ اَمیُک پاسٹ پارٹسِپل چھِ رِٹن۔ اَمیُک پرٛزَنٹ پارٹسِپل چھِ رایٹِنٛگ۔ گوٚو فٔسٹ فارم چھِ تیٚلہِ رایٹ، دوٚیِم چھُس روٹ، ترٛیٚیِم چھُس رِٹن، اِنٛگ فارم چھُس رایٹِنٛگ۔ اِنٛگ فارم چھِ بیٛاکھ ؤربا نِمون أسۍ۔ گو یے نِمون أسۍ۔ گو چھا تیٚلہِ فٔسٹ فارم، وٮ۪نٛٹ چھا دوٚیِم، گان چھا ترٛیٚیِم، گویِنٛگ چھا ژوٗرِم۔ نِیوٗن بیٛاکھ ؤربا۔ واک، واک چھُ گۄڈٕنیُک، واکڈ چھُ دوٚیِم، واکڈ چھُ ترٛیٚیِم تہِ، واکِنٛگ چھُ ژوٗرِم۔ تِم گوٚو فٔسٹ فارم چھُ واک، سیکنٛڈ فارم چھُ واکڈ، تھٲڈ فارم تہِ چھُ واکڈ، اِنٛگ فارم چھُ واکِنٛگ۔ ییٚلہِ أسۍ پرٛزنٛٹ سِمپٕلٕچ کَتھ کَرو، دَپان اَتھ منٛز چھِ آسان ؤربٕچ گۄڈٕنِچ فارم، سیوٚد پٲٹھۍ سَہَل پٲٹھۍ تھاوُن یاد۔ یعنی پرٛزنٛٹ سِمپٕلَس منٛز چھِ آسان ؤربٕچ گۄڈٕنِچ فارم۔ أسۍ نِمو اَکھ ؤرٕب، وٕنۍ گوٚو اَسہِ رایٹ۔ رایٹ نیوٗ اَسہِ ؤرٕب۔ اَمہِ رایٹہٕ سۭتۍ بَناوو أسۍ سٮ۪نٹٮ۪نٕس وۄنۍ۔ یعنی کَرون سٮ۪نٹٮ۪نٕس منٛز استعمال، یہِ ؤرٕب کَرُن سٮ۪نٹٮ۪نٕس منٛز استعمال۔ I write a letter. I write a letter. گوٚو اَتھ منٛز آیہِ ؤربٕچ گۄڈٕنِچ form. I write a letter. یُتھُے اَتھ منٛز ؤربٕچ گۄڈٕنِچ فارم آیہِ، یہِ چھُ پرٛزنٛٹ سِمپٕل یا پرٛزنٛٹ اِنڈیفِنِٹ۔ سَہَل پٲٹھۍ چھِ تھاوُن یاد، a tense in which you find first form of verb. سُہ ٹٮ۪نٕس یَتھ منٛز ؤربٕچ گۄڈٕنِچ فارم آسان چھِ، یہِ ہسا چھِ آسان پرٛزنٛٹ سِمپٕل یا پرٛزنٛٹ اِنڈیفِنِٹ۔ اَتھ چھِ اُردوٗوَس منٛز آسان پٔتۍ کِنۍ تا، تی تہٕ تی۔ یِم I write a letter، میں کام کرتا ہوں۔ He writes a letter، وہ کام کرتا ہے۔ They write a letter، وہ کام کرتے ہیں۔ She writes a letter، وہ کام کرتی ہے۔ دوٚیِم کَتھ حظ چھِ آسان، یہِ چھِ پرٛزنٛٹَس منٛز آسان رِگیوٗلَر کٲم، یہِ چھِ دۄہَے دۄہَے گژھان روٹیٖنَس منٛز۔ پرٛٮ۪تھ کانٛہہ کٲم یُس دۄہَے دۄہَے چھِ کَران ژٕ، سُہ چھِ وَنان أسۍ پرٛزنٛٹ سِمپٕلَس منٛز۔ مطلب ژٕ چھُکھ سکوٗل گژھان دۄہَے، I go to school daily۔ ژٕ چھُکھ نٮ۪ماز پَران، I pray daily۔ چھا ٹھیٖک؟ یِتھَے کٔنۍ چھِ ژٕ چھُکھ پَران ڈیلی، I read daily۔ ژٕ چھُکھ لیکھان ڈیلی، I write daily۔ گوٚو یُس پرٛزنٛٹَس منٛز روٹیٖنَس منٛز دۄہَے دۄہَے ہیبچُوَل کٲم چھِ آسان، یہِ چھِ وَنان أسۍ پرٛزنٛٹ سِمپٕلَس منٛز۔ اِوٕن یُس کایناتَس منٛز حقیٖقت چیٖز آسہِ، تَتھ وَنان چھِ یوٗنیٖؤرسَل ٹرٛوٗتھ۔ یہِ تہِ چھِ پرٛزنٛٹ سِمپٕلَس منٛز وَنان۔ The sun rises in the east، گوٚو RISE، rise چھُ گۄڈٕنِچ form. The earth moves round the sun، move چھُ گۄڈٕنِچ فارم، لہذا چھِ یہِ چھِ یِوان وَننہٕ پرٛزنٛٹ سِمپٕلَس منٛز۔ بیٚیہِ وَنہٕ بہٕ، یُس وٲرب چھُ، یہِ چھُ ایٚکشَن۔ یُس ٹٮ۪نٕس چھُ، یہِ چھُ ٹایم آف ایٚکشَن۔ ٹٮ۪نٕس گوٚو تیٚلہِ ٹایم آف ایٚکشَن۔ یعنی یُس ایٚکشَن گٔمٕژ چھِ، کَتھ ٹایمَس منٛز گٔمٕژ۔ گوٚو ؤربَس چھِ تیٚلہِ ترٛےٚ ٹٮ۪نٕس آسان، پرٛزنٛٹ ٹٮ۪نٕس، پاسٹ ٹٮ۪نٕس تہٕ فیوٗچر ٹٮ۪نٕس۔ یُس پرٛزنٛٹ ٹٮ۪نٕس آسان چھِ، اَتھ چھِ آسان لۄکٕٹۍ لۄکٕٹۍ ژور tense, present simple, present continuous, present perfect, present perfect continuous. یُس پرٛزنٛٹ سِمپٕل ٹٮ۪نٕس آسان چھُ، اَتھ منٛز چھِ ہاوان تِم کامہِ یِم پٔرمِننٹ پٲٹھۍ گژھان چھِ، یِم پٔرمِننٹ کامہِ چھِ آسان، مُکمل کامہِ۔ For example, I live in Kukrusar. لِو چھِ گۄڈٕنِچ فارم، یہِ چھِ پٔرمِننٹ کٲم۔ I stay in a hotel. I stay in a hotel. Stay کیٛاہ چھِ؟ یہِ چھِ پٔرمِننٹ کٲم۔ گوٚو یُس پٔرمِننٹ کٲم آسان، ہیبچُوَل کٲم چھِ آسان، ہیبچُوَل گوٚو یُس دۄہَے دۄہَے کٲم گژھان، سُہ چھِ وَنان أسۍ پرٛزنٛٹ سِمپٕلَس منٛز۔ مگر سَہَل پٲٹھۍ چھِ تھاوُن یاد، ؤربَس چھِ آسان ژور فارمہٕ، first form, second form, third form, ing form. یَتھ منٛز ؤربٕچ گۄڈٕنِچ فارم آسان چھِ، سُہ چھِ آسان پرٛزنٛٹ سِمپٕل۔ تہٕ أسۍ کَرو اَتھ ٹٮ۪نسَس پٮ۪ٹھ وارٕ وارٕ عمل۔ اَتھ پٮ۪ٹھ کَرو أسۍ واریاہ ایٚگزرسایزٕ، تاکہِ یہِ واتہِ سَمجھَس منٛز۔ یہِ چھِ جسٹ اِنٹرٛوڈَکشَن، یہِ چھِ تعارُف ییٚمہِ ٹٮ۪نسُک۔ تہٕ مےٚ چھِ اُمید کہِ تۄہہِ آسیو یہِ سَمجھ آمُت۔ اگر سَمجھ آسہِ نہٕ کینٛہہ، سکوٗل کِس وٹس ایپ گرُپَس منٛز ترٛٲیزیو مسیج، تۄہہِ ہیٚچھناوو أسۍ یہِ بیٚیہِ۔ بہٕ کَرٕ یہِ رِپیٖٹ، تاکہِ تُہنٛدٮ۪ن ذہنَن منٛز روزِ۔ Thanks, be blessed.